باقی ملاقات تھے تمو چائے وتھ مول خدے رانا کھن میں بڑ جان درج یت من سوری میگنیشیم پوٹیشیم آئرن یہ سوری آئرن آئرن اس بلڈس خطر ضرورت پیوان بیم گسن وندس من ساری بڑ فسٹ کلاس پہ رنن اتھ دپان گازر ہت کتا چھ گازر جان وچھ کتا اس کیا یہ کتا جان ہے شلگم ات کیا ونان گوگج گوگجس من میگنیشیم پوٹیشیم کیلشیم ات من فاسفورس ساری چیز یت دنیا پک مولا ون وتہ گھنٹ دے چمو چائے مولا گاڈ بلیس تھینک یو کیپ اسمائلنگ کیپ ہیپی آل دا بیسٹ